میٛانہِ بایا، اَسہِ بدلو پَنُن لِباس، بیٚیہِ لوٚگ یہِ نقلی ریش۔ مگر مےٚ چھُ یِہوٚے ڈر ہیوٗ کہِ أسۍ ما یِمو رَٹنہٕ، بادشاہ ما رَٹہِ اَسہِ۔ ہاں، مےٚ چھُ باسان سُہ ما پرٛزناوِ اَسہِ۔ بوٗزتھا، یہِ نا کینٛہہ پرٛابلِم گژھِ تور وٲتِتھ۔ تو میٛانہِ بایا، پرٛابلِم نا گژھِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا چھِ باسان فقیٖر، بوٗزتھا، اَسے لِباس تہِ تیُتھُے تہٕ ریش تہِ لوگ۔ بوٗزتھا، أسۍ کَرو کٲم، أسۍ واتو گۄڈٕ تَتھ مُلکَس منٛز، بوٗزتھا؟ أسۍ کَرو کٲم پَتہٕ، أسۍ گژھو تٔمِس بادشاہَس نِش مِلنہِ۔ دوٚپمو حظ، جِناب، السلام علیکُم۔ مےٚ ؤنۍتو حظ، اَسہِ حظ اوس ییٚمہِ مُلکہٕ کِس بادشاہَس سۭتۍ مُلاقات کَرٕنۍ۔ بوٗزوا، اَسہِ ؤنۍتو، سُہ محل خانہٕ کَپٲرۍ چھُ تہٕ اَسہِ ؤنۍتو، اَسہِ ییٖتو سۭتۍ تہٕ نَتہٕ ہٲیتو اَسہِ ایڈرَسٕے دیٖتو۔ نہ حظ، ییٚتہِ کَتہِ حظ گوٚو بادشاہ پٲدٕ؟ ییٚتہِ نہ حظ چھُ بادشاہ بِلکُل تہِ کینٛہہ۔ بادشاہ حظ اوس، مگر واریاہ ٹایم برونٛٹھ پٮ۪ٹھ ووت تٔمِس غٲبٕے۔ سُہ نہ حظ آز نوٚنُے سُہ بادشاہ۔ البتہ بادشاہ باے حظ چھُ ییٚتہِ۔ ییٚتہِ چھُ حکوٗمت کران بادشاہ باے۔ بوٗزوا؟ ؤلِو، بہٕ دِمنو تۄہہِ نفر اکھ سۭتۍ۔ سُہ نِیِو تۄہہِ بادشاہ سٕنٛدِس ؤزیٖرس نِش۔ ؤزیٖر عالم، زٕ فقیٖر حظ چھِ تُہنٛدِس دربار کِس دروازس نِش کھڑا۔ تِم حظ چھِ دَپان، اَسہِ چھُ تۄہہِ سۭتۍ مُلاقات کَرُن۔ بوٗزوا؟ اَدٕ ییٚلہِ تِم ؤزیٖر چھِ، تیٚلہِ کَتھ رُکٲوکھ بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ؟ دیٖوُکھ حظ اَندَر یِنہٕ، دیٖوُکھ اَندَر یِنہٕ۔ فقیٖر گژھن نہٕ زٕہٕنۍ تہِ رُکاوٕنۍ۔ السلام علیکُم جناب، مےٚ حظ بوٗز تُہۍ چھِو آمٕتۍ یور مےٚ سۭتۍ مُلاقات کَرنہِ۔ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ تہٕ بیٚیہِ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ جناب، أسۍ حظ چھِ بیٚیہِ مُلکہٕ پٮ۪ٹھ آمٕتۍ۔ بوٗزوا؟ اَسہِ حظ اوس ییٚمہِ مُلکہٕ کِس بادشاہَس سۭتۍ مُلاقات کَرٕنۍ۔ بوٗزوا؟ مگر سٲری چھِ وَنان کہِ پَیی چھَنہٕ سُہ بادشاہ ٲخٕر چھُ کَتہِ۔ بوٗزوا؟ اَمے موٗجوٗب حظ آے أسۍ تۄہہِ نِش مُلاقات کَرنہِ، تاکہِ تُہۍ نِیِو اَسہِ تٔمِس بادشاہَس نِش تہٕ أسۍ کَرو تٔمِس سۭتۍ مُلاقات۔ بوٗزوا؟ أسۍ حظ آے واریاہ زیوٗٹھ سفر کٔڑِتھ۔ نہ حظ، تہٕ یہِ نہ حظ ہیٚکہِ گٔژھِتھ کِہیٖنۍ تہِ۔ نہ حظ زانو بہٕ تُہۍ تہٕ نہ کینٛہہ۔ تُہۍ کِتھ کٲٹھۍ ہیٚکِو مُلاقاتُک شوق پٲلِتھ پنٛنِس دِلَس منٛز بادشاہَس سۭتۍ؟ نہ، یہِ چھُنہٕ مُمکِن بِلکُل تہِ کِہیٖنۍ۔ تُہۍ اگر کینٛہہ کھیٚیِو تہٕ چیٚیِو آرام سان، بِلا خوف کھیٚیِو تہٕ چیٚیِو تُہۍ ییٚتہِ، مگر بادشاہَس سۭتۍ ہیٚکِو نہٕ مُلاقات گٔژھِتھ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ تُہۍ نیٖرِو واپسٕے مےٚ باسان۔ جناب، اگر حظ واپسٕے آسہِ ہا نیرُن، تہٕ أسۍ کیٛازِ یِمہٕ ہاو یور؟ بوٗزوا؟ اَسہِ حظ چھِ پَے زِ بادشاہ چھُ سٮ۪ٹھاہ تکلیٖفَس منٛز۔ اَدٕ أسۍ تہِ حظ آیہِ بادشاہ سٕنٛدے موٗجوٗب یور۔ وۄنۍ اگر نہٕ تُہۍ مُلاقات کرنٲیِو اَسہِ تٔمِس سۭتۍ، اَدٕ پَشتٲیِو تُہۍ پانَے ٲخٕر۔ بوٗزوا؟ أسۍ حظ آیہِ بادشاہ سٕنٛدِ موٗجوٗبٕے یور، تاکہِ أسۍ دِمو تٔمِس نظر کہِ تٔمِس دٔلیٖل ٲخٕر چھےٚ کیٛاہ۔ بوٗزوا؟ میٛانہِ بایا، مےٚ چھِ پَے اَسہِ چھِ وٲنِج آمٕژ ژھٮ۪ننہٕ۔ بوٗزتھا؟ تہٕ اگر باب صٲبَس کُن نظر تہِ پیٚیہِ، مگر برداش ہا کٔرۍزِ، یہِ نا اوٚش ہارکھ تہٕ یہِ نا ٲسہٕ منٛز کرٛٮ۪کھ ژَلی۔ بِلکُل تہِ ہا تھٲیزِ پنٛنِس پانَس پٮ۪ٹھ کنٹرول، ہا تھٲیزِ پنٛنِس پانَس پٮ۪ٹھ، نَتہٕ ہا گژھِ پرٛابلِم۔ بوٗزتھا؟ نَتہٕ گژھِ پرٛابلِم۔ تِمَن مارٕ واتلَن دۄن تہِ یی شہمت تہٕ اَسہِ تہِ یی شہمت۔ بوٗزتھا؟ پنٛنِس پانَس پٮ۪ٹھ ہا تھٲیزِ سٮ۪ٹھاہ کنٹرول۔ یہِ نا کینٛہہ پرٛابلِم کَرَکھ بادشاہَس بٕتھِ کَنہِ۔ بوٗزتھا؟ اَدا چھُ اَسہِ سُہ مول، مگر جذباتَن پٮ۪ٹھ ہا تھٲیزِ کنٹرول۔ أنٛدری ہا ؤدۍ زِ، مگر نٮ۪بَر ترٛٲیزِ نہٕ اوٚش۔ بادشاہَس دیٖزِ نہٕ ہاونہٕ بِلکُل تہِ کِہیٖنۍ۔ اہنہٕ میٛانہِ بایا، ٹھیٖک ہا چھُ۔ اہنہٕ، وۄنۍ تہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ ٲخٕر چھُ برداشٕے کَرُن۔ بوٗزتھا، اِنسانَس چھُ پٮ۪وان زِندگی منٛز تہِ تہِ وٕچھُن تہٕ برداش کَرُن، یہِ نہٕ تٔمۍ سوٗنٛچمُتُے چھُ آسان زانٛہہ۔ وَلہٕ ما ہےٚ پَے ژٕ ٹٮ۪نشَن کِہیٖنۍ تہِ، بہٕ ہا کَرٕ کوٗشِش پنٛنِس پانَس پٮ۪ٹھ کنٹرول تھاونٕچ۔ وزیٖر، خٲرٕے چھا؟ یِم کَم مہمان یور آمٕتۍ آز؟ مےٚ وٕچھ نہٕ ییٖتِس ٹایمَس منٛز مےٚ بٮ۪مار بادشاہَس نِش کٕہٕنۍ تہِ یِوان۔ یِم کَم فقیٖر حظ آمٕتۍ یور؟ بادشاہ سلامت، یِم حظ آمٕتۍ بیٚیہِ مُلکہٕ پٮ۪ٹھ۔ یِمو حظ ووٚن اورَے زِ بادشاہ چھُ تکلیٖفَس منٛز تہٕ أسۍ چھِ چاہان بادشاہَس سۭتۍ مُلاقات کَرُن۔ اَمے موٗجوٗب حظ أنِم تۄہہِ نِش۔ مےٚ دوٚپ، یِہِنٛدِ دۄیہِ خٲر گٔژھِو تُہۍ اِنشاء اللہ ٹھیٖک۔ بوٗزوا؟ اَوَے أنِم تۄہہِ نِش مُلاقات کرناونہٕ خٲطرٕ۔ السلام علیکم بادشاہ حضرت۔ بادشاہ حضرت، اَسہِ حظ چھِ پَے کہِ تُہۍ چھِو سٮ۪ٹھاہ تکلیٖفَس منٛز، مگر أسۍ چھِ یَژھان تُہٕنٛدِ زبانہِ یُس تہِ تۄہہِ دود تہٕ دَغ چھُو، سُہ چھِ یَژھان أسۍ بوزُن۔ اَسہِ تہِ تَرِ ہا تُہُنٛد مسلہٕ فِکرِ۔ اِنشاء اللہ، اللہ تعالیٰ چھُ شِفا دِنہٕ وول، سُہ چھُ تھوٚد تہٕ بوٚڑ، سُہ دِیِو تۄہہِ اِنشاء اللہ شِفا۔ اَمے موٗجوٗب حظ آیے تۄہہِ نِش أسۍ مُلاقات کرنہِ۔ وعلیکم السلام۔ دوٚپمو حظ، شاید چھُ اللہ تعالیٰ ہَس اَز تہِ مےٚ پٮ۪ٹھ رحم یِوان۔ مےٚ گۄناہ گارَس پٮ۪ٹھ چھُس اَز تہِ رحم یِوان تہٕ وٕنہِ تہِ چھُس حظ بہٕ یاد۔ وٕنہِ تہِ چھُ پنٛنٮ۪ن نیک بنٛدَن مےٚ نِش سوزان۔ شُکُر تَس اللہ تعالیٰ ہَس کُن۔ دوٚپمو حظ، أسۍ حظ کَرو آرام سان تہٕ تفصیٖل سان کَتھ۔ مگر تُہۍ حظ بِہزیو اَز ییٚتہِ، بوٗزوٕ حظ؟ شامَن ییٚلہِ بَتہٕ پھوٚلہ کھٮ۪مو، آرام سان حظ کَرو پَتہٕ کَتھ۔ بَتہٕ تہِ مۄکلو کھٮ۪تھ، شُکُر اللہ تعالیٰ ہَس کُن۔ مےٚ باسان، بہٕ یِمہٕ گۄڈٕ اَتھٕ پٔٹھرٲوِتھ۔ گۄڈٕ پٔٹھراوو اَتھٕ تہٕ پَتہٕ بیٚہمو آرام سان۔ واے میانہِ خۄداے، ییٚمِس فقیٖرَس یُس اَتھَس کٮ۪تھ نِشان چھُ، مےٚ اوسُم پنٛنیو دۄیو شُریو منٛز أکِس یُتھُے نِشان تھوٚمُت۔ واے میانہِ خۄداے۔ بادشاہ سلامت، ووٚنمو حظ پَنُن زُو تہٕ جان۔ میون زُو تہٕ جان حظ چھُ تۄہہِ پٮ۪ٹھ قۄربان، مگر مےٚ ؤنِو حظ، تُہۍ کیٛازِ چھِو وَدُن ہٮ۪وان؟ تُہۍ کیٛازِ چھِو اوشہٕ ہاران یِتھ کٔنۍ؟ خٲرٕے چھِ حظ؟ کیٛاہ حظ دٔلیٖل؟ تۄہہِ ما حظ پیوٚوُ کینٛہہ واقعہ یاد؟ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ یا مے سۭتۍ ما گٔے کانٛہہ غلطی؟ نہ حظ، نہ حظ ؤزیٖر۔ خٲرٕے حظ چھُ، سٲلِم حظ چھُ ٹھیٖک۔ بس حظ، گٔے اکھ واقعہٕ پیوٚم یاد، ییٚمہِ ساتَن حظ مےٚ تٔمِس گۄڈٕنِچہِ خانٛدارنہِ ہِنٛدۍ تِم شُرۍ زٕ ٲسۍ، تِم ییٚلہِ زاوے تہٕ تِم ٲسۍ دُچِرۍ۔ مےٚ حظ تھاوے تِہنٛدٮ۪ن اَتھَن منٛز نِشان، تاکہِ تِم گژھن رَلہٕ گژھٕنۍ کِہیٖنۍ تہِ۔ بوٗزوا؟ یُتھ ییٚمِس پیٖرَس تہٕ فقیٖرَس یُتھ ییٚمِس نِشان چھُ اَتھَس منٛز، یُتھُے نِشان حظ اوسُم تھوٚمُت تِمَن پنٛنٮ۪ن شُرٮ۪ن اَتھَن منٛز، تاکہِ تِم گژھن نہٕ رَلہٕ گژھٕنۍ کِہیٖنۍ۔ مےٚ حظ پیٚیہِ تِمَے یاد کہِ مےٚ کیٛاہ کوٚر تِمَن دۄن شُرٮ۪ن پنٛنٮ۪ن سۭتۍ۔ مےٚ حظ مارنٲوۍ تِم تٔمِس وَرٕ خانٛدارنہِ موٗجوٗب۔ یُتھُے حظ مےٚ گۄڈٕنِچ خانٛدارِنۍ ٲس، مےٚ حظ ٲسۍ تٔمِس شُرۍ زٕ۔ تِم حظ ٲسۍ سٮ۪ٹھاہ خوٗبصوٗرت، بوٗزوٕ حظ۔ مگر یُتھُے خانٛدارِنۍ مےٚ گُزرے، تۄہہِ یُتھُے مےٚ بیٚیِس سۭتۍ خانٛدر کرنوو، مگر تٔمِس چھَنہٕ پَیی، ہنٛگہٕ تہٕ منٛگَے پیٚیہِ سۄ تہِ بٮ۪مار۔ أکۍ حکیٖمَن حظ ؤنِو، دوٚپُن زِ یۄس تۄہہِ خانٛدارِنۍ چھو، تٔمِس حظ چھِ تُہٕنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛز وٲنِج ضوٚرَتھ، تہٕ سۄ گژھِ ہتے ٹھیٖک۔ بوٗزوا، مےٚ نہ حظ روٗد غاشی تَمہِ ساتہٕ۔ مےٚ حظ گوٚو خبر کیٛاہ، مےٚ حظ ووٚتھ شیطان دِلَس تہٕ دٮ۪ماغَس منٛز، نفسَس منٛز ووٚتھُم شیطان۔ تہٕ مےٚ اَننٲے مارٕ واتَل زٕ، مےٚ ژھٕننٲے تِم پَنٕنۍ شُرۍ قتل کٔرِتھ تہٕ تِہٕنٛز وٲنِج اَننٲوٕم کھٮ۪نہٕ خٲطرٕ بادشاہ باے۔ مگر مےٚ کوٚر واریاہ بوٚڑ گۄناہ۔ بہٕ چھُس آز پَشتاوان، مگر وقت چھُ گوٚمُت۔ بہٕ چھُس نہٕ آز ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ ییٚتھَس بہٕ اوسُس، تَتھَس چھِ آز سۄ وَرٕ بادشاہ باے بِہِتھ۔ بوٗزوا، تِمَن شُرٮ۪ن سۭتۍ تہِ کوٚر مےٚ ظُلُم۔ بوٗزوا، حکوٗمتَس سۭتۍ تہِ کوٚر مےٚ ظُلُم۔ بہٕ چھُس اَکھ خراب اِنسان۔ میٛانہِ خٲطرٕ چھُ یِہوٚے درد بہتر یُس مےٚ دود چھُ وٕنۍکٮ۪س، ییٚتھۍ منٛز مےٚ اگر موت تہِ مِلٮ۪م، میٛانہِ خٲطرٕ چھُ یِہوٚے بہتر۔ بس چھُس بہٕ چاہان، یِمن پٮ۪ٹھ مےٚ ظُلُم کوٚر، بہٕ منٛگہٕ ہا نہ تِمن اَکہِ لٹہِ تہِ معٲفی۔ کیٛاہ بادشاہ، تۄہہِ حظ ونیووٕ کہِ مےٚ چھِ پنٕنۍ اولاد زٕ سوٗزمٕتۍ بیٚیِس مُلکس منٛز تعلیٖم حٲصِل کرنہٕ باپتھ، مگر تُہۍ حظ چھِو تِم مارنٲومٕتۍ۔ مےٚ نہ حظ ٲس خبر بادشاہ سلامت کہِ تُہۍ تہِ کٔرِو یِژھ حرکت۔ بہٕ حظ اوسُس پنُن زُو تہٕ جان تۄہہِ پٮ۪ٹھ قۄربان کران، مگر مےٚ نہ حظ ٲس پَے تُہۍ تہِ کٔرِو یہِ۔ بوٗزوا؟ وزیٖر، کیٛاہ تُہۍ ہیٚکوکھا اَسہِ سُہ حکیٖم برونٛٹھ کُن أنِتھ، ییٚمۍ زَن بادشاہَس اوس ووٚنمُت زِ بادشاہ باے چھِ تِمَن بَچَن دۄن ہٕنٛز وٲنی ضوٚرَتھ کھٮ۪نہٕ خٲطرٕ، تیٚلے گژھِ سۄ ٹھیٖک۔ ہیٚکِوٕ نہ تُہۍ سُہ اَسہِ برونٛٹھ کُن أنِتھ؟ بہٕ حظ اَنناوَن، مہ حظ ہیٚیِو ٹٮ۪نشَن تُہۍ بِلکُل تہِ کِہیٖنۍ۔ سُہ حظ گٔے سُہ حکیٖم یور اَنناوُن میٛٲنۍ کٲم۔ بوٗزوٕ حظ، بِہِو تُہۍ اطمینان سان، بہٕ اَنَن سُہ حکیٖم یور بُلٲوِتھ۔ حکیٖم، ژٕ اوسُکھ واریاہہِ لَٹہِ یور یِوان، آز تہِ چھُکھ ژٕ منٛزٕ منٛزٕ یِوان، بوٗزتھا؟ ژٕ اوسُکھ واریاہہِ لَٹہِ یور یِوان، بیٚیہِ اوسُکھ ژٕ بادشاہ بایہِ کیٛاہ تام دوا دِوان۔ ژٕ اوسُکھ تٔمِس دَپان، یہِ ترٛٲیزِ بادشاہَس غذاہَس منٛز۔ خبر ژٕ وَن آز بادشاہَس بٕتھِ کَنہِ کہِ سُہ کُس دوا اوس یُس ژٕ بادشاہ بایہِ اوسُکھ دِوان بادشاہ سٕنٛدِ خٲطرٕ۔ بوٗزتھا؟ وَن بادشاہَس بٕتھِ کَنہِ کہِ سُہ دوا ٲخٕر اوس کیٛاہ۔ وزیر، میٛٲنۍ نہ حظ غلطی کِہیٖنۍ تہِ۔ مےٚ حظ اوس ووٚنمُت بادشاہ باے کہِ مےٚ دِ دوا، ییٚمہِ سۭتۍ زَن بادشاہ گژھِ پَتھ پَتھ۔ سُہ گوٚژھ دۄہ کھۄتہٕ دۄہ کمزور گژھُن۔ میٛٲنۍ غلطی نہ حظ کِہیٖنۍ نہٕ۔ اہن حظ، بہٕ کیٛاہ پانے کرٕ ہا کینٛہہ؟ مےٚ کیٛاہ ضد اوس ما بادشاہَس سۭتۍ وزیر کینٛہہ؟ میٛٲنۍ نہ حظ غلطی کِہیٖنۍ، مےٚ دِیِو حظ معٲفی۔ تٔمۍ حظ دِژ مےٚ تَمہِ بدلہٕ واریاہ دولت۔ دوٚپُن حظ، بہٕ دِمَے واریاہ دولت اگر ژٕ بادشاہ سٕنٛدِ موٗجوٗب دوا اَنَکھ، ییٚمہِ سۭتۍ سُہ پَتھ گژھِ دۄہ کھۄتہٕ دۄہ۔ اچھا، تہٕ گوٚو یہِ چھےٚ کَتھ۔ مےٚ ٲس نہٕ پَے کہِ ژٕ چھُکھ یوٗتاہ ذلیٖل حکیٖم۔ أکِس حکیٖم سٕنٛز کٲم چھِ آسان أکِس مریٖضَس شِفا دیُن۔ شِفا دِنہٕ وول چھُ اللہ تعالیٰ، مگر حکیٖم اَکھ چھُ ذٔریعہٕ بَنان۔ مگر ژےٚ کوٚرُتھ پنٛنِس کارَس منٛز مٔکریار۔ بیٚیہِ وَن مےٚ حکیٖم ژٕ اَکھ کَتھ، ییٚمہِ ساتَن بادشاہ باے پیٚیے بٮ۪مار، مےٚ ووٚنُتھ ژےٚ، دوٚپُتھ ژےٚ، أمِس چھِ چانٮ۪ن شُرٮ۪ن ہٕنٛز وٲنِج ضوٚرَتھ، تیٚلے گژھِ یہِ ٹھیٖک۔ ژےٚ کِتھ کٲٹھۍ ووٚنُتھ مےٚ سُہ؟ کٔمۍ وَنیونے سُہ ژےٚ کرنہٕ خٲطرٕ؟ وَن مےٚ ژٕ، سُہ کٔمۍ وَنیوُے ژےٚ کرنہٕ خٲطرٕ؟ بادشاہ سلامت، مےٚ حظ گٔژھ معٲفی، مےٚ نہ حظ کوٚر کِہیٖنۍ نہٕ۔ اہن حظ، یہِ حظ مےٚ وَننہٕ آو، مےٚ حظ کوٚرُم تی۔ میٛٲنۍ نہ حظ غلطی کِہیٖنۍ۔ بادشاہ باے حظ دوٚپ، دوٚپُن، بہٕ دِمَے واریاہ دولت۔ مےٚ حظ آیہِ لالٕچ، مےٚ پھٔٹۍ لال لالچہِ منٛز۔ بہٕ آوُس لالچہِ لاینہِ تہٕ مےٚ کوٚر تُہُنٛد سودا منظوٗر۔ تٔمۍ حظ ووٚن، بہٕ دِمَے دولت تہٕ ژٕ وَن بادشاہَس، دَپُس، بادشاہ باے گژھِ تیٚلے ٹھیٖک، ییٚلہِ تٔمِس وٲنِج یی دِنہٕ کھٮ۪نہٕ خٲطرٕ تِمَن شُرٮ۪ن دۄن ہِنٛز۔ مےٚ تہِ حظ ووٚنمو تہِ، یہِ تٔمۍ وَننہٕ موٗجوٗب اوس۔ سُہ حظ ٲس چاہان سٲرسٕے حکوٗمتَس پٮ۪ٹھ راج تہٕ قبضہٕ کَرُن۔ سۄ ٲس چاہان یَتھ مُلکَس پٮ۪ٹھ پَنُن قبضہٕ جماوُن۔ بوزوا؟ وزیٖر، دفع کٔرِوُن یہِ حکیٖم میٛانٮ۪ن نظرن تل۔ بوٗزوا، یہِ کٔرِوُن تُہۍ قٲد۔ بیٚیہِ یۄس بادشاہ باے وٕنکٮ۪س تَتھ تختَس پٮ۪ٹھ بِہِتھ چھِ، سۄ تہِ نیٖوُن رٔٹِتھ، بہٕ سنبھالہٕ وۄنۍ تخت پانَے۔ بوٗزوا، یِم تھٲیوُکھ دۄنوَے تُہۍ قٲد خانَس منٛز بنٛد۔ یِمن یی بوٚڑ بارٕ سزا دِنہٕ۔ بوٗزوا، یِمن یی بوٚڑ بارٕ سزا دِنہٕ۔ بیٚیہِ کٔرِو وزیٖر میٲنۍ بیٛاکھ اکھ کٲم تُہۍ۔ تِم مارٕ وتل زٕ، یِمو تِم میٲنۍ شُرۍ زٕ قتل کرے، تِم أنۍوُکھ تُہۍ جلدی بُلٲوِتھ۔ بوٗزوا، پھٹو پھٹ أنۍوُکھ تُہۍ تِم مارٕ وتل زٕ بُلٲوِتھ میٲنِس محل خانس منٛز، بہٕ کرٕ تِمن سۭتۍ کتھ پانے۔ ہتا بیا، اسہِ ہا وٲج پننہِ پانس پانے چھُرۍ۔ بادشاہن ہا کٔرۍ أسۍ واریاہ ٹایمہٕ پتہٕ آز یاد۔ مےٚ اوس وزیر سوٗزمُت، خبر کیٛاہ دٔلیٖل چھِ۔ مےٚ باسان سُہ ما ژھٕنہِ اسہِ قتل کٔرِتھ، تٔمۍ ما چھِ پنٕنۍ زٕ شُرۍ وٕچھمٕتۍ تاونس لٔگۍ۔ مےٚ باسان سُہ ما ژھٕنہِ اسہِ مٲرِتھ۔ أسۍ ژلو، أسۍ دِمو ژھٮ۪پھ سُلہِ گرِ، سُہ تہِ کتہِ ژھانٛڈِ پتہٕ۔ نا، مہ ہےٚ ٹٮ۪نشن پاگلہٕ، یوٗت تہِ ٲسۍزن سونٛچان۔ ادٕ یوٗتاہ ٹایم تے گُزریو تنہٕ، وۄنۍ کتہِ یِن تٔمِس پنٕنۍ شُرۍ پرٛزناونہٕ؟ تِمن تے اسہِ تھایو ؤنِتھ زِ تُہۍ ژٔلِو، تُہۍ ییٖزیو نہٕ یتھ مُلکس منٛز واپس بالکل تہِ کِہیٖنۍ۔ أسۍ ونو تٔمِس سیوٚدُے، دپوس زِ اسہِ ژھٕنۍ تِم مٲرِتھ۔ اگر پرٛژھِ تہٕ أسۍ وَنوکھ سیوٚدُے، دَپوس، اَسے تِم وٲنٛجہِ زٕ تہِ اَنے، تِم دِژے چانہِ خانٛدارنہِ، تہٕ اَسہِ کیٛاہ خطا کھوٚت وۄنۍ؟ بوٗزتھا، مہ ہےٚ ٹٮ۪نشَن، ییٚلہِ بادشاہَن بُلٲومٕتۍ چھِ أسۍ تہٕ أسۍ تہِ گژھو تور۔ اے نوجوان، یاد آسی ژےٚ زِ اَکہِ وقتہٕ دِژومو مےٚ تۄہہِ پَنٕنۍ شُرۍ زٕ سۭتۍ، لۄکٕٹۍ شُرۍ زٕ دِژومو سۭتۍ تہٕ دوٚپمو، یِم نیٖوُکھ دوٗر کُنہِ جایہِ جنٛگلَس منٛز تہٕ یِم أنِوُکھ قتل کٔرِتھ، تِہِنٛز وٲنِج أنِو نٮ۪بر کٔڑِتھ۔ مےٚ ؤنۍتو مہربٲنی کٔرِتھ، تۄہہِ کِتھ کٲٹھۍ مٲرۍوَکھ تُہۍ تِم شُرۍ زٕ، میٛٲنۍ اولاد زٕ، کِتھ کٲٹھۍ مٲرۍوَکھ تُہۍ تِم؟ ہاں؟ بادشاہ سلامت، یِتھ کٲٹھۍ تۄہہِ ووٚنوٕ، اَسہِ حظ مٲرۍ تِم تِتھَے کٲٹھۍ دوٗر جنٛگلَس منٛز۔ اَسہِ حظ وَنیو تِمَن کہِ أسۍ نِمو تُہۍ شِکار کَرناونہِ، أسۍ ہیٚچھناوو تۄہہِ کہِ شِکار کِتھ کٲٹھۍ چھِ کَران جنٛگلی جانوَرَن ہُنٛد۔ پَتہٕ أکِس جایہِ وٲتۍ أسۍ تہٕ اَسہِ رٔٹۍ تِم دۄنوَے بَچہٕ تہٕ نیوٗکھ شِکَم ژٔٹِتھ۔ اَسہِ حظ کٔڑ تِہِنٛز وٲنِج نٮ۪بَر، أنۍ تِم یور، تِم وٲنِجہِ دۄنوَے، تہٕ دِژٕ تُہٕنٛزِ خانٛدارنہِ کھٮ۪نہٕ خٲطرٕ۔ اَہَن حظ، سۄ حظ پَتہٕ خانٛدارِنۍ تُہٕنٛز، بادشاہ باے حظ ٹھیٖک تہِ گٔیے پَتہٕ۔ وۄنۍ کیٛاہ حظ دٔلیٖل؟ اَسہِ کیٛاہ حظ خطا چھِ حظ کینٛہہ؟ خطا چھُو تۄہہِ ساروی کھۄتہٕ بوٚڑ، بوٗزوا؟ خطا چھُو تۄہہِ یی زِ کہِ تُہۍ چھِو اَپُز وَنان۔ تۄہہِ مٲرۍوَکھ نہٕ تِم بَچہٕ زٕ بِلکُل تہِ کِہیٖنۍ۔ البتہ تۄہہِ ژھٕنۍوَکھ تِم بَچہٕ زٕ یَلہٕ۔ تۄہہِ آوٕ تِمَن پٮ۪ٹھ اِنصاف تہٕ تۄہہِ ژھٕنۍوَکھ تِم بَچہٕ یَلہٕ۔ دِلَن دِژنو نہٕ گوٲہی تَمہِ ساتہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ نہ حظ، کیٛاہ حظ چھِو تُہۍ وَنان؟ أکے حظ بادشاہ حظ شہادت چھُ۔ اَسہِ حظ وٲنٛجہِ زٕ اَنہِ، تِم دِژ بادشاہ باے کھٮ۪نہٕ خٲطرٕ تہٕ سۄ گٔے ٹھیٖک۔ اَہَن حظ، نَتہٕ کِتھ کٲٹھۍ گژھِ ہا سۄ ٹھیٖک، اگر نہٕ تٔمِس تِم وٲنٛجہِ زٕ دِمہٕ ہاو أسۍ؟ اَسہِ حظ مٲرۍ، وَنان کیٛاہ حظ چھُو؟ تَتہِ تھَس نہ حظ اوس بِلکُل تہِ کٕہٕنۍ۔ تُہۍ کِتھ کٲٹھۍ ہیٚکِو ؤنِتھ کہِ اَسہِ ترٛٲے تِم یَلہٕ، اَسہِ آو اِنصاف؟ نہ، نہ، یِژھ کَتھ نہ حظ چھَنہٕ۔ ہاے میٛانہِ خۄداے، خبر یِمَن پیٖرَن تہٕ فقیٖرَن کِتھ کٲٹھۍ چھِ پَے زِ تِم ژھٕنۍ یِمو مارواتلو یَلہٕ تہٕ یِمو مٲرۍ نہٕ تِم کِہیٖنۍ۔ واے میٛانہِ خۄداے، مےٚ باسان بہٕ پرٛژھٕ یِمَن زِ تۄہہِ کِتھ کٲٹھۍ چھو پَے؟ دوٚپمو حظ پیٖر صٲب، تۄہہِ کِتھ کٲٹھۍ چھو پَے زِ تِم شُرۍ زٕ ژھٕنۍ یِمو یَلہٕ؟ یِمَن حظ مےٚ وَنیو زِ دوٗر جنٛگلَس منٛز کٔرۍزیو ییٚتٮ۪ن نہٕ کٕہٕنۍ تہِ آسہِ۔ بیٚیہِ حظ أنۍ تِمو وٲنِج کٔڑِتھ تِمَن ہٕنٛز، یۄس مےٚ پانَے دِژے بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ۔ مگر تۄہہِ کِتھ کٲٹھۍ چھو پَے زِ تُہۍ کِتھ کٲٹھۍ چھِو وَنان یِمو ژھٕنۍ تِم یَلہٕ؟ بابا، أسۍ نہ چھِنہٕ پیٖر کِہیٖنۍ تہِ۔ بوٗزوٕ حظ، أسۍ چھِنہٕ پیٖر بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ چھِ تِمٕے زٕ اولاد تُہٕنٛدۍ۔ أسۍ آے یور پیٖر بٔنِتھ۔ اَسہِ دوٚپ، اگر أسۍ تُہٕنٛدۍ اولاد بٔنِتھ یِمو تہٕ یِمَن مارواتلَن دۄن یی شہمت تہٕ ژٕے ژھٕنِوکھ یِم مٲرِتھ۔ بوٗزوا، بیٚیہِ ٲسوٕ اَسہِ تۄہہِ سٲلِم حقیٖقت ہاوناوٕنۍ۔ اَسہِ اوس سٲرسٕے پھُٹ کَڑناوٕنۍ۔ بوٗزوا، سۄ درٛاے تۄہہِ بٕتھِ کَنہِ۔ بَس، یِمَن مارواتلَن دۄن کٔرِو معاف۔ واے میٛانہِ خۄداے، میٛانہِ گوٚبرا، مےٚ دیٖزیو معٲفی۔ بہٕ چھُس تُہُنٛد گۄناہ گار، مےٚ دیٖزیو معٲفی۔ مےٚ اوس نہٕ تَمہِ ساتہٕ گاش روٗدمُت بِلکُل تہِ کِہیٖنۍ۔ بِلکُل تہِ اوس نہٕ مےٚ گاش روٗدمُت کِہیٖنۍ۔ بہٕ اوسُس اوٚن گوٚمُت زِ مےٚ آیہِ نہٕ پنٛنٮ۪ن اولادَن ہُنٛد یہِ کِہیٖنۍ تہِ آو نہٕ مےٚ أتھۍ تہٕ مےٚ ژھٕننٲے۔ مےٚ دوٚپ یِمَن مارواتلَن دۄن کہِ تُہۍ ژھٕنِوُکھ یِم قتل کٔرِتھ۔ بَس أکِس مٔکٕرۍ خاتوٗنہِ موٗجوٗب، یۄس آز مےٚ تہِ چھِ غلیٖظ دَوا دِوان تہٕ مےٚ تہِ چھَم پَتھ کَران۔ میٛانہِ گوٚبرو، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ مگر میٛانہِ گوٚبرو، مےٚ ؤنۍتو، تُہۍ کَتہِ ٲسِوٕ ییٖتِس ٹایمَس؟ آز کَتہِ چھِو آسان؟ ییٖتِس ٹایمَس ٲخٕر تُہۍ ٲسِوٕ کَتہِ؟ بابا، ییٚلہِ أسۍ یِمو انکلو دۄیو ژھٕنۍ نا یَلہٕ، أسۍ ہا ٲسۍ دوٗر جنٛگلَس منٛز پیٚمٕتۍ۔ اَسہِ نا اوس یاداش بِلکُل تہِ کِہیٖنۍ۔ أکۍ زِنۍ مٔزوٗرَن ہا تُلۍ أسۍ، نِیَن پَنُن گَرٕ۔ گَرٕ واتنٲوِتھ، رٔچھِن، پٲلِن، پَرنٲوِن، بیٚیہِ شہرَس منٛز ترٛٲوِن پَرناونہِ۔ اَدٕ اَسہِ دوٚپ تِمَن کہِ أسۍ گژھو بیٚیِس مُلکَس منٛز پَرنہِ۔ پَرنہِ گژھو بیٚیِس مُلکَس منٛز۔ یُتھُے أسۍ بیٚیِس مُلکَس منٛز کھٔتۍ تہٕ أسۍ بَنے تِمَن دۄن مُلکہٕ کٮ۪ن ہٕنٛدۍ بادشاہ۔ ییٚلہِ بہٕ بٲیِس نِش مُلاقاتَس گوٚوُس تہٕ مےٚ پیوٚو سٲلِم تَتہِ تھَس یاد۔ تٔمِس نِش پیوٚو سٲلِم یاد۔ اَتہِ آے اَسہِ پَنٕنۍ یاداش واپَس۔ اَوَے آے أسۍ یور مُلاقات کَرنہِ۔ اَسہِ دوٚپ، أسۍ وٕچھون پَنُن مول۔ بوٗزتھا؟ وزیٖر، تۄہہِ چھو میٛٲنۍ کٲم کَرٕنۍ۔ تۄہہِ چھُو سٲرسٕے مُلکَس دعوت دِنۍ۔ بوٗزوا؟ سٲرسٕے مُلکَس دِیِو دعوت کہِ بادشاہ بیوٗٹھ واپَس تختَس پٮ۪ٹھ۔ تہٕ بادشاہَس یِم زٕ شُرۍ ٲسۍ، تِم مِلے بادشاہَس واپَس۔ بادشاہَن لٲج پانہٕ حکوٗمت کَرٕنۍ۔ بوٗزوا؟ میٛٲنۍ زٕ شُرۍ تہِ چھِ دۄن مُلکہٕ کٮ۪ن ہٕنٛدۍ بادشاہ بَنیمٕتۍ۔ آز دِمہٕ بہٕ پوٗرٕ مُلکَس، مُلکَس دِیِو تُہۍ دعوت، بوٗزوا؟ ٹھیٖک حظ چھُ بادشاہ سلامت، یہِ تُہۍ ؤنِو، بہٕ حظ کَرٕ تی۔ اہن حظ، یہِ تہِ حظ چھِ واریاہ بٔڑ خوشی ہٕنٛز کَتھ۔ یہِ ٲخٕر تہِ درٛاو سٲلِم راز نوٚن۔ تُہٕنٛدۍ یِم شُرۍ ٲسۍ، تِم تہِ ٲسۍ حفاظت سان تھٲمٕتۍ اللہ تعالیٰ ہَن۔ اَدٕ حظ، ییٚمہِ کھۄتہٕ بٔڑ خوشی ہٕنٛز کَتھ کیٛاہ چھِ؟ بوٗزوا، سنبھٲلِو حظ تُہۍ تخت واپس۔ أسۍ تہِ کرو سٲرسٕے حکوٗمتس دعوت۔ خوشی چھِ آز، خوشی ہٕنٛدِ ماحولس منٛز بانٹو أسۍ سارنٕے یہِ یہِ غریٖبن ضوٚرتھ آسہِ، یہِ یہِ یتھ سلطنت کٮ۪ن لُکن ضوٚرتھ آسہِ۔ مگر بادشاہ سلامت، تٔمِس حکیٖمس تہٕ تٔمِس غلیظ زنانہِ کیٛاہ سزا دِمو أسۍ؟ تٔمِس حظ ٲس، میٛانہِ حسابہٕ حظ ٲس تِمن دۄنوٕنی پھٲسۍ دِنۍ، پھٲسۍ۔ بوٗزوا؟ نہ وزیٖر، نہ۔ تِمن چھَنہٕ ییٖژاہ سہل موت دِنۍ بِلکُل تہِ کِہیٖنۍ۔ غورِ پڈر گژھن تِمن پٮ۪ٹھٕ کھسٕنۍ، تٔتتھٕے گوٚژھ تِمن زُو نیرُن مٲدانس منٛز۔ سٲری گژھن وٕچھِنۍ کہِ أکِس بچس سۭتۍ، حکوٗمتس سۭتۍ یُس ظُلم چھِ کران، تٔمِس سۭتۍ کیٛاہ چھُ سپدان؟ بوٗزوا؟ غورِ پڈر، غورِ چانٲوِکھ شراب، بنٛگ دِیِو تِمن، تاکہِ تِم روزن نہٕ ہوشس منٛز بِلکُل تہِ کِہیٖنۍ تہٕ تِم ژھٕنن تِمن سُہ ژوٗر کٔرِتھ غورِ پڈرو سۭتۍ۔ سٲرسٕے حکوٗمتس روزِ خیال کہِ یِژھ حرکت کرِ نہٕ بیٛاکھ زٕہٕنۍ تہِ۔ میٛانہِ گوٚبرا، بہٕ کرٕ ہا تٔمِس زِنۍ مٔزوٗرس تہٕ تٕہٕنٛزِ خانٛدارنہِ سۭتۍ مُلاقات۔ تُہۍ کٔرِو کٲم، تُہۍ سوٗزِو تِمن شیٚچھ۔ بہٕ کرٕ ہا تِمن سۭتۍ مُلاقات۔ بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ بوٗزتھا؟ تِم اننٲوِکھ تُہۍ یور تہٕ بہٕ کرٕ ہا تِمن سۭتۍ مُلاقات۔ ٹھیٖک حظ چھُ بابا، بہٕ حظ سوزٕ تِمن شیٚچھ دۄنوٕنی۔ تِم حظ واتن جلدی یور۔ بوٗزوا؟ مہ ہیٚیِو ٹٮ۪نشن۔ تُہۍ تہِ چھِو نہٕ پانہٕ ٹھیٖک کِہیٖنۍ تہِ۔ وۄنۍ چھو تۄہہِ حکوٗمت تہِ سنبھالٕنۍ۔ اَدٕ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو آرام، بوٗزوا؟ أسۍ زٕ بارٕنۍ چھِنہ تانٮ۪تھ، تانٮ۪تھ کَرو أسی حکوٗمتُک خیال۔ پَتہٕ چھُ اَسہِ واپَس تہِ گژھُن پنٛنٮ۪ن دۄن مُلکَن منٛز۔ اہن حظ، أسۍ آیہِ تِم زٕ مُلک ترٛٲوِتھ تۄہہِ نِش مُلاقات کَرنہِ۔ بوٗزوا؟ السلام علیکم جناب۔ بہٕ حظ چھُس وَنان، بہٕ کِتھ کٲٹھۍ کَرٕ تُہُنٛد شُکُر ادا؟ اگر بہٕ کینٛہہ تہِ کَرٕ، سُہ تہِ آسہِ ٲخٕر کَمٕے۔ بوٗزوا؟ زِنۍ مٔزوٗرۍ چھِو تُہۍ کَران۔ زِنۍ مٔزوٗر ٲسِتھ تہِ پٲلۍوَکھ تۄہہِ اَنجان بَچہٕ زٕ۔ اللہ تعالیٰ آسہِ تۄہہِ واریاہ زیادٕ رٲضۍ۔ بیٚیہِ کوٚروٕ تۄہہِ میون دِل واریاہ زیادٕ خۄش۔ بوٗزوا؟ بہٕ چھُس دَپان، اگر بہٕ کینٛہہ تہِ کَرٕ، سُہ چھُ کَم، سُہ چھُ کَم تُہٕنٛدِ خٲطرٕ۔ بوٗزوا؟ استغفر اللہ، بادشاہ سلامت، بادشاہ سلامت۔ یہِ حظ چھِ سیوٚدُے کَتھا۔ اگر حظ کانٛہہ یتیٖم بَچہٕ وٕچھون کُنہِ جایہِ یا کانٛہہ روومُت بَچہٕ، اَدٕ اگر نہٕ تٔمِس پٮ۪ٹھ اَتھٕ تھاوو پٮ۪ٹھ کِہیٖنۍ تہٕ سُہ گژھِ خراب۔ یِم حظ ٲسۍ جنٛگلَس منٛز پیٚمٕتۍ۔ اہن، میٛٲنۍ دِلَن دِژ نہٕ گوٲہی یِم تَتہِ تھَس ترٛاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ اَدٕ مےٚ کٔر کٲم تہٕ مےٚ تُلۍ یِم پانَس سۭتۍ تہٕ وٲلِم گَرٕ۔ بوٗزوٕ حظ، یہِ حظ چھُ اللہ تعالیٰ سُنٛد کَرُن آسان۔ اَتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ أسۍ چھِ بَس ذٔریعہٕ بَنان۔ بوٗزوٕ حظ، أسۍ چھِ بَس ذٔریعہٕ بَنان، یِتھ کٲٹھۍ بہٕ تہٕ میٛٲنۍ خانٛدارِنۍ بَنے یِمَن پالنُک ذٔریعہٕ۔ بوٗزوا؟ اللہ تعالیٰ ہَن چھُو تُہۍ واقعی واریاہ زیادٕ نیک بَنٲومٕتۍ۔ بوٗزوا؟ بیٚیہِ یُس یُتھ آسان چھُ، تٔمِس چھُ ٲخرَس منٛز تی مِلان۔ بوٗزوا؟ یۄس یہِ سلطنت چھِ، بیٚیہِ یہِ تخت چھُ، اَمیُک اصل حقدار چھِو تُہی۔ بوٗزوا، بہٕ چھُس نہٕ یَتھ تختَس لایق بِلکُل تہِ کِہیٖنۍ۔ بہٕ چھُسو یہِ تخت تہٕ یہِ تاج تہٕ یہِ سلطنت تہٕ حکوٗمت تۄہے حوالہٕ کران۔ بوٗزوا، کیٛازِکہِ ییٚمِکۍ اصل حقدار چھِو تُہی۔ بہٕ درٛاوُس نہٕ اکھ نیک اِنسان بِلکُل تہِ کِہیٖنۍ، بِلکُل تہِ درٛاوُس نہٕ بہٕ کِہیٖنۍ۔ أزکہِ بعد چھِو ییٚمہِ سلطنتٕکۍ حُکمران تہٕ بادشاہ تُہی، بوٗزوا؟ حُکمران تہٕ بادشاہ چھِو تُہی۔ نہ حظ تہٕ بادشاہ سلامت، کیٛاہ حظ چھِو تُہۍ وَنان؟ بہٕ چھُس اکھ غریٖب زِنۍ مٔزوٗر۔ بہٕ کیٛاہ حظ رَٹہٕ تُہٕنٛز یہِ سلطنت تہٕ تُہُنٛد تخت؟ بادشاہ حظ شوٗبیو تُہی، بہٕ نہ حظ شوٗبہٕ بادشاہ بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، تۄہہِ تہٕ مےٚ منٛز حظ آسمان زٔمیٖن حظ گژھِ فرق۔ بوٗزوا؟ نہ، یہِ چھُ تُہُنٛد حق۔ تُہۍ ٲسِو یَتھ پٮ۪ٹھ بِہِتھ، تُہی روٗزِو اِنشاء اللہ۔ بوٗزوا؟ پانَس مہٕ دِیِو یہِ سزا بِلکُل تہِ کِہیٖنۍ۔ جناب، بہٕ چھُس نہٕ پانَس سزا بِلکُل تہِ دِوان کِہیٖنۍ۔ تۄہہِ ووٚنمو مےٚ گۄڈَے، یُس ییٚمہِ چیٖزُک حقدار چھُ آسان، تٔمِس چھُ سُہ چیٖز مِلان۔ تُہۍ چھِو ییٚمہِ چیٖزٕکۍ حقدار، بوٗزوا؟ تُہُنٛد حق چھُ بَنان کہِ تُہۍ کٔرِو ییٚتَس حکوٗمت، کیٛازِکہِ بہٕ چھُس نہٕ یَتھ تختَس لایق بِلکُل تہِ کِہیٖنۍ۔ بابا، اَسہِ دِیِو وۄنۍ رۄخصت۔ أسۍ تہِ نیرو وۄنۍ پننٮ۪ن دۄن مُلکن منٛز بارٕنۍ زٕ واپس۔ بوٗزوا؟ وۄنۍ تھٲیزیو پنُن خیال۔ تہٕ یُس سون بابہٕ جان چھُ، تُہُنٛد خیال تہِ تھٲیزیو وۄنۍ تُہۍ۔ بوٗزوا؟ تُہۍ ٲسِو اللہ تعالیٰ ہن بنٲومٕتۍ ییٚمے تختہٕ موٗجوٗب۔ بوٗزوا؟ تۄہہِ پیٚیوٕ أسۍ پالٕنۍ۔ تَمہِ بدلہٕ دیُتنو اللہ تعالیٰ ہن تۄہہِ تخت، حکوٗمت کٔرنو حوالہٕ، بادشاہ بنٲونو۔ بوٗزوا؟ یہِ چھُ سٲلِم آسان اللہ تعالیٰ سُنٛد کرُن، اَتھ ہیٚکہِ نہٕ بدلِتھ کٕہٕنۍ تہِ۔ أسۍ نیرو وۄنۍ، تھٲیِو پنُن خیال، بیٚیہِ تھٲیزیو ماجہِ ہُنٛد خیال تہِ۔ میٛانہِ گوٚبرا، وۄندٕ مہ واز زُو پنُن، بوٗزوا؟ بہٕ چھُسو تۄہہِ وٕنہِ تہِ پننٮ۪ن اولادن ہٕنٛدۍ پٲٹھی مانان، بوٗزوا؟ ییٚمہِ ساتہٕ تہِ کینٛہہ دٔلیٖل آسہِ، کانٛہہ تہِ دٔلیٖل اگر آسہِ، بے جھجک، بے خوف کٔرۍزیو مےٚ شیٚچھ، بوٗزوا؟ اگر نہٕ تُہۍ ہیٚکِو یِتھ، بہٕ یِمہٕ پانَے تۄہہِ نِش، بوٗزوا؟ بہٕ یِمہٕ پانَے۔ بہٕ ہیٚکہٕ نہٕ وٕچھِتھ کہِ میٛانٮ۪ن دۄن اولادَن گژھِ کانٛہہ تکلیٖف۔ بوٗزتھا؟ نیٖرِو، کٔرۍمو خۄدایَس حوالہٕ۔ خۄدایَس چھُو دۄنوَے حوالہٕ۔ بوٗزوا؟ چلو، نیٖرِو رۄبَس حوالہٕ تیٚلہِ۔ چلو بیا، نیر وۄنۍ ژٕ تہِ پنُن مُلک واپس۔ بوٗزتھا؟ بہٕ تہِ نیرے، پتہٕ نیرِ نا یہِ جہاز تہِ نیرِ پتہٕ۔ تُل، نیر تیٚلہِ رۄبس حوالہٕ تہٕ بہٕ تہِ نیرے رۄبس حوالہٕ۔ واے میانہِ خۄداے، یہِ طوٗفان کپٲرۍ آو؟ میانہِ خۄدایا، یتھ سمندرس منٛز کپٲرۍ آو یہِ طوٗفان؟ واے میانہِ خۄدایا۔ میانہِ خۄدایا، شُکر چھُ ژےٚ کُن، از تام پکنووُتھ میون غذا، میون گرٕ پکنووُتھ ییٚمے تالاب کیو گاڈو سۭتۍ۔ دۄہے چھُس یوٚتتھس یِوان زال تراوان، دۄہے چھِ گاڈٕ پھسان تہٕ کٕنان چھُس تہٕ تَمہِ سۭتۍ چھُس پنُن گُزر بسر کران۔ میانہِ خۄدایا، از تراوٕ ہا بہٕ بیٚیہِ زال۔ میانہِ خۄدایا، چارٕ کر تہٕ پننُے کینٛہہ۔ از کھار تہٕ بٔڑ پہمتھ گاڈا تہٕ بہٕ تہِ ژھٕنہٕ ہا أمِس کورِ پننہِ نکاح پٔرِتھ۔ شاید پھسے از بٔڑ پہمتھ گاڈ زالس منٛز۔ بہٕ دِمے گۄڈٕ نظر، بہٕ دِمے گۄڈٕ نظر اَتھس۔ بابا، یہِ کُس نوجوان لڑکہٕ اوٚنوُن تۄہہِ یور؟ خٲرٕے چھا؟ یہِ چھُنہٕ ییٚتیُک باسان کِہیٖنۍ۔ أمِس کیٛاہ دٔلیٖل؟ یہِ بے ہوش۔ بابا، أمِس کیٛاہ دٔلیٖل؟ خٲرٕے چھا أمِس؟ گوٚبری، یہِ ہَے اوس تالابَس منٛز۔ مےٚ یُتھُے زال ترٛوو، مےٚ باسیو شاید از پھسے بٔڑ گاڈ۔ مگر یُتھُے مےٚ وُچھ، تَتہِ ہَے اوس یہِ خوٗبصوٗرت نوجوان لٔڑکہٕ۔ بوٗزوا؟ مےٚ کھول یہِ ہیوٚر کُن، مےٚ وُچھ تہٕ یہِ اوس بے ہوش۔ بوٗزتھا؟ مےٚ اوٚن یہِ سیوٚدُے گَرٕ۔ مےٚ دوٚپ، وۄنۍ کَتہِ ترٛاوَن تَتہِ؟ اگرے کانٛہہ بٔڑ پہمتھ گاڈ آیَس تہٕ نِیَس کھٮ۪تھ، یا مَرِ ہا یہِ تَتھ تَلہٕ آبَس منٛز۔ مےٚ کوٚر ساروی کھۄتہٕ گۄڈٕ، مےٚ ترٛوو سٲلِم تٔتتھٕے، زال وال ترٛووُم تٔتتھٕے تہٕ یہِ اوٚنُم نَکھَس پٮ۪ٹھ گَرٕ۔ بوٗزتھا؟ وۄنۍ کَر کینٛہہ کھٮ۪نہٕ خٲطرٕ تیار، یُتھُے أمِس ہوش یِیہِ، یہِ کھیٚیہِ توتہِ کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ کمزور گوٚمُت۔ بوٗزتھا؟ گوٚبرا، مےٚ وَنتا لَگہِ بَلاے، ژٕ کیٛاہ اوسُکھ تَتھ تالہٕ آبَس منٛز کَران؟ تہٕ ژٕ کَتیُک؟ روزان کَتہِ چھُکھ؟ کَتہِ پٮ۪ٹھ چھُکھ آمُت؟ ژٕ اوسُکھ وٕنیُک تام بے ہوش۔ ژٕ اوسُکھ أکِس تالابَس منٛز۔ مےٚ اوٚنُکھ ژٕ تَمہِ تالاب منٛز کھٲلِتھ تہٕ اوٚنمَکھ پَنُن گَرٕ۔ ٲخٕر ژٕ روزان تہٕ روزان کَتہِ چھُکھ؟ جناب، مےٚ نہ حظ پَیی بہٕ کَتہِ روزان۔ مےٚ نہ حظ یادٕے کینٛہہ کہِ بہٕ کَتہِ اوسُس تہٕ بہٕ کوٚت آس۔ بہٕ یُتھُے ہُشار گوٚوُس تہٕ بہٕ چھُس وٕچھان، بہٕ چھُس خبر کَتھ گَرَس منٛز۔ مےٚ نہ حظ پَیی، مےٚ نہ حظ واللہ پَیی کہِ بہٕ کُس تہٕ مےٚ کیٛاہ ناو تہٕ بہٕ کَتہِ روزان۔ واے میانہِ خۄداے، کیٛاہ گوٚو أمِس خوٗبصوٗرت نوجوانَس سۭتۍ؟ أمِس چھِ یاداشی ڈٔجمٕژ۔ أمِس چھُنہٕ کِہیٖنۍ تہِ پانَس مُتعلِق یاد کہِ یہِ کَتہِ چھُ روزان۔ میانہِ خۄدایا، بہتر چھُکھ ژٕے زانان۔ بہٕ تھاوَن یہِ پانسٕے نِش، یوٚتام أمِس سٲلِم پیٚیہِ یاد۔ میانہِ خۄدایا، رحم کر أمِس لٔڑکَس پٮ۪ٹھ۔ جناب، بہٕ تہِ حظ یِمہٕ تۄہہِ سۭتۍ شِکار گاہَس پٮ۪ٹھ۔ بہٕ تہِ حظ یِمہٕ تۄہہِ سۭتۍ، بہٕ تہِ حظ وٕچھِ تُہۍ کِتھ کٲٹھۍ چھِو گاڈٕ واڈٕ رَٹان۔ بہٕ تہِ حظ یِمہٕ تۄہے سۭتۍ۔ اہن حظ، بہٕ تہِ کیٛاہ کَرٕ وۄنۍ ییٚتہِ بِہِتھ؟ بہٕ تہِ یِمہٕ توٗرۍ تۄہے سۭتۍ۔ اَدٕ گوٚبرا، ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ مہ ہےٚ ٹٮ۪نشَن۔ ژٕ چھُکھ مےٚ زَن پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ، بوٗزتھا؟ پَکھ تیٚلہِ، أسۍ گژھو دۄنوَے اِکوَٹَے۔ بہٕ ہاوَے ژےٚ آز کِتھ کٲٹھۍ چھِ زال ترٛاوان تہٕ گاڈٕ کِتھ کٲٹھۍ چھِ زالَس منٛز پھساوان۔ بوٗزتھا؟ پَکھ مےٚ سۭتۍ۔ یہِ انکل تہِ چھُ وۄنۍ واریاہ زیادٕ بُزرگ گوٚمُت، یہِ چھُ بٕڈیومُت۔ مےٚ باسان، مےٚ تہِ ہیوٚچھ وۄنۍ زال ترٛاوُن تہٕ گاڈٕ رَٹنہِ۔ ٲخٕر أمۍ بچوو میٲنۍ جان۔ مےٚ چھُ فرض بنان کہِ بہٕ کرٕ أہنٛدِ موٗجوٗب کینٛہہ۔ مےٚ باسان، بہٕ دَپہٕ وۄنۍ أمِس، "ژٕ بیٚہہ گرِ، ژٕ کر آرام تہٕ بہٕ آسہٕ چانہِ موٗجوٗب گژھان۔ بہٕ آسہٕ اَنان گاڈٕ رٔٹِتھ تہٕ تِم آسہٕ بازارَس منٛز کٕنان۔ اَمہِ سۭتۍ کَرِ یہِ تہِ آرام، کیٛازِکہِ یہِ چھُ وۄنۍ واریاہ بُزرگ بنیومُت۔ أمِس چھِ واریاہ ایج گٔمٕژ۔ یہِ تہِ کوٗتاہ ہیٚکہِ وۄنۍ کٔرِتھ؟ مےٚ باسان، بہٕ کَرٕ أہنٛدِ موٗجوٗب أزکی پٮ۪ٹھ کٲم۔" ؤلِو سا گاڈٕ، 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 بَجہِ بَجہِ گاڈٕ، بَجہِ بَجہِ گاڈٕ، ؤلِو سا رٔٹِو گاڈٕ ییٚتھَس، فرٛٮ۪ش گاڈٕ، صاف گاڈٕ چھو، ؤلِو سا، ؤلِو سا، یَپٲرۍ، یَپٲرۍ۔ واے میانہِ خۄدایا، ژٕ چھُکھ پٔزی بہتر زانان۔ ییٚتہِ پٮ۪ٹھ یہِ نوجوان خوٗبصوٗرت لٔڑکہٕ یَتھ گَرَس منٛز آو، یَنہٕ پٮ۪ٹھ أمۍ کار پانَے سنٛبھول، تَتہِ پٮ۪ٹھ گوٚو کارَس منٛز ہنٛگ تہٕ منٛگَے ہُرٮ۪ر۔ اوٚتَن تانۍ اگر 2 رۄپیہِ آسہٕ گاڈَن یِوان، شامَن آسہٕ 2 رۄپیہِ گَرَس منٛز اَژان، آز چھِ اَژان 10 رۄپیہِ۔ مےٚ چھُنہٕ فِکرے تَران أہٕنٛدِس اَتھَس منٛز یُتھ چھُ کیٛاہ، یُتھ برکت تہٕ ہُرٮ۪ر گٔے کارَس منٛز۔ انکل، بہٕ حظ اوسُس سونٛچان کہِ کارَس منٛز لوگُن ہُرٮ۪ر گژھُن وۄنۍ واریاہ زیادٕ۔ بہٕ اوسُس سونٛچان، وۄنۍ کَرو نہٕ أسۍ صرف ییٚتھۍ گامَس منٛز کاربار کِہیٖنۍ، وۄنۍ حظ سوزو أسۍ باقیَن شہرَن تہٕ مُلکَن تہِ پَنُن گاڈٕ۔ بوٗزوٕ حظ، وۄنۍ ہن لوگُن واریاہ زیادٕ کار بَڑُن۔ تُہۍ کیٛاہ چھِو وَنان اَتھ مُتعلِق؟ گوٚبرا، مےٚ چھُ فخر ژےٚ پٮ۪ٹھ، بوٗزتھا؟ ژٕ چھُکھ اکھ انجان نفر، مگر تَمہِ پتہٕ تہِ چھُکھ سانہِ موٗجوٗب ژٕ یوٗتاہ کران۔ مےٚ تہِ بڑیو نہٕ زانٛہہ کار یوٗتاہ ژےٚ بڑووُتھ، بوٗزتھا؟ کینٛژھن دۄہنٕے منٛز بڑے سٲنۍ آمدنی تہِ۔ ژٕ چھُکھ اکھ نیک نفر، ژےٚ چھے نیت تہِ صاف تہٕ دِل تہِ چھُے صاف۔ یہِ ژےٚ خۄش گژھی تہٕ تہِ کر، بوٗزتھا؟ کر لگہِ یہِ بلاے۔ گوٚبرا، وۄنۍ تہِ گوٚو واریاہ ٹایم۔ بہٕ اوسُس یژھان زِ بہٕ وَنَے ژےٚ اکھ کَتھ، خبر ژےٚ ما لگی بُرٕ اَمہِ میانہِ کَتھِ ہُنٛد۔ بوٗزتھا، بہٕ اوسُس سونٛچان زِ یۄس مےٚ کوٗر چھِ، بہٕ کَرٕ ہا تٔمِس ژےٚ سۭتۍ نِکاح۔ بوٗزتھا، مےٚ باسیوکھ ژٕ واریاہ اَصٕل لٔڑکہٕ۔ بہٕ چھُس سونٛچان کہِ بہٕ کَرٕ ہا تٔمِس پنٛنہِ کورِ ژےٚ سۭتۍ نِکاح، مگر مسلہٕ چھُ یِتھ کٲٹھۍ زِ سۄ چھِ أنۍ، سۄ چھَنہٕ ٹھیٖک لٔڑکی کِہیٖنۍ تہِ، سۄ لٔڑکی چھےٚ أنۍ، بوٗزتھا؟ انکل، یُس تۄہہِ احسان کوٚروٕ مےٚ پٮ۪ٹھ، بہٕ نہ حظ ہٮ۪کہٕ سُہ مٔشرٲوِتھ زٕہٕنۍ تہِ۔ یِتھ کٲٹھۍ تۄہہِ ٹھیٖک باسِوٕ، تی حظ چھُ صحیح، بہٕ نہ حظ ہٮ۪کہٕ کِہیٖنۍ تہِ ؤنِتھ۔ واے میانہِ خۄداے، اگر بہٕ نکار کرٕ أمِس انکلس، خبر أہُنٛد دِل ما گژھِ کھٹہٕ۔ أمۍ بچوو میون زُو تہٕ جان، بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ أمِس نکار کٔرِتھ؟ میانہِ خۄدایا، ژٕ چھُکھ بہتر زانان۔ وۄنۍ یہِ ٹھیٖک آسہِ تہٕ تی کٔرۍزِ میانہِ خۄداے۔